وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ نبی صٲبٕنۍ چھِ دعوت عامن تہٕ خاصن۔ محفل چھُ باسان نوٗرٕے نوٗر۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ بے خود کیے دیتے ہیں، بے خود کیے دیتے ہیں، اندازہ حجاب آنا، بے خود کیے دیتے ہیں، بے خود کیے دیتے ہیں۔ آ دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں، اے جلوۂ جانانہ، دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں۔ کیوں آنکھ ملائی تھی، کیوں آگ لگائی تھی، کیوں آنکھ ملائی تھی، کیوں آگ لگائی تھی؟ اب رخ کو چھپا بیٹھے، اب رخ کو چھپا بیٹھے، کر کے مجھے دیوانہ، دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں، اے جلوۂ جانانہ، دل میں تجھے رکھ لوں۔ اتنا تو کرم کرنا، اے چشم کریم آنا، اتنا تو کرم کرنا، اے چشم کریم آنا، جب جان لبوں پر ہو، جب جان لبوں پر ہو، تم سامنے آ جانا، آ دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں، اے جلوۂ جانانہ، دل میں تجھے رکھ لوں۔ جی چاہے تو تحفے میں بھیجوں تمہیں آنکھیں، جی چاہے تو تحفے میں یا تو درشن ہو، درشن کا تو درشن ہو، نذرانے کا نذرانہ آج میں تجھے رکھ لوں، آج میں تجھے رکھ لوں۔ اے جلوۂ جانانہ آج میں تجھے رکھ لوں۔ اب موت کی سختی تو برداشت نہیں ہوتی، اب موت کی سختی تو برداشت نہیں ہوتی، تم سامنے آ بیٹھو، تم سامنے آ بیٹھو۔ روح نکلے گی آسان آج میں تجھے رکھ لوں، آج میں تجھے رکھ لوں۔ اے جلوۂ جانانہ آج میں تجھے رکھ لوں۔ دنیا میں مجھے تم نے جب اپنا بنایا ہے، دنیا میں مجھے تم نے جب اپنا بنایا ہے، محشر میں بھی کہہ دینا، محشر میں بھی کہہ دینا، یہ ہے میرا دیوانہ، دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں۔ اے جلوۂ جانانہ، دل میں تجھے رکھ لوں۔ بے خود کے یہ دیتے ہیں۔ باقی السلام۔ ماشاء اللہ، ماشاء اللہ۔ چلو، ماشاء اللہ، ماشاء اللہ۔ اللہ تعالیٰ تھٲیِن سلامت تہٕ قبوٗل تھٲیِن یِم نعت شریٖف پرٕنۍ رۄبِ کاینات، رۄبِ ذوالجلال خۄدا، تہٕ ہر کٲنٛسہِ کٔرِن کامیٲبی عطا۔ تہٕ مہراج، یِم چھِ لیکھان، ماشاء اللہ، جزاک اللہ۔ میٖر جاسیہ یوٗنُس لیکھان، ماشاء اللہ، چلو، جزاک اللہ۔ شبیر احمد نجار صٲب سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ میٖر رضوان جنت، وعلیکم السلام ورحمۃ اللہ۔ مےٚ ؤنۍتو، اَسہِ چھُ فیس بُکَس شاید پرابلم۔ یہِ چھا مین پیجَس فیس بُکَس پٮ۪ٹھ چلان کہِ یہِ چھُ شاہ آفتابَس پٮ۪ٹھ لایِو چلان؟ برائے کرم اَسہِ ؤنۍتو سٲری، کیٛازِکہِ تھوڑا چھِ پرابلم رَژھ کھنٛڈ، اَتھ گٔے سیٹِنٛگ منٛز تھوڑا پرابلم، اَوَے موٗجوٗب۔ تہٕ یِم چھِ لیکھان، صُبح جان، ماشاء اللہ، جزاک اللہ، جزاک اللہ، ماشاء اللہ، جزاک اللہ۔ اللہ تعالیٰ تھٲیِن سلامت، رۄب دِیِن زیادٕ زیادٕ عزت، کامیٲبی کٔرِن عطا۔ یَتھ 46,000 فالوورز چھِ پیج، تُہۍ کٔرِو پیج چیک، تَمے پٮ۪ٹھ چھُوا تُہۍ میسیج کران جلدی پہمتھ۔ ماشاء اللہ، جزاک اللہ، وعلیکم السلام۔ ماشاء اللہ، جزاک اللہ۔ چلو، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت۔ وعلیکم السلام ورحمۃ اللہ۔ ماشاء اللہ، سب نعت سنو، بے شک شیئر تہِ کٔرِو اَکہِ لَٹہِ سٲری۔ پیٖرزادہ گُلزار صٲب، وعلیکم السلام ورحمۃ اللہ۔ آز چلیو نہٕ یوٗٹیوٗبَس پٮ۪ٹھ، آز چھِ سٲری یوٗٹیوٗب پٮ۪ٹھٕے زیادٕ کران۔ سلام۔ بعد میں کمنٹ کسی کرو۔ ماشاء اللہ۔ صوبو جان، وعلیکم السلام ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ واریاہ چھِ سلام سوزان۔ اعجاز صٲب، ایک اور، اسلم صاحب۔ چلو، ماشاء اللہ۔ اعجاز صٲب، یِم چھِ بڈگامہِ پٮ۪ٹھ اسلم صٲب۔ ماشاء اللہ، جزاک اللہ۔ اچھا، یہِ چھُ شاہ آفتاب پٮ۪ٹھ چلان۔ شاہ آفتاب، شاہ آفتاب پیج، قادری آفتاب پیج پٮ۪ٹھ نہٕ کینٛہہ۔ چلو، وَلہٕ، کینٛہہ چھُنہٕ پَرواے۔ بیٛاکھ قادری آفتاب پیج چھُ، تٔتھۍ پٮ۪ٹھ چھُ یہِ وٕنکٮ۪ن تہِ لایِو، بیٚیہِ چھُ ہۄتھ پٮ۪ٹھ، اَصلی مین پیجَس پٮ۪ٹھ چھُنہٕ یہِ کینٛہہ۔ چلو، کینٛہہ چھُنہٕ، اَتھ کَرو وۄنۍ صُبحَس سیٹِنٛگ۔ تہٕ أسۍ چھِ آیت روٗپ چھِ اَسہِ سۭتۍ، تہٕ مگر شیئر کٔرِو سٲری، مہربٲنی کٔرِتھ۔ تُہۍ کٔرۍزیو سٔرٕچ سٲری، قادری آفتاب چھُ اَتھ منٛز، تُہۍ کٔرِو سٔرٕچ، تَتھ پٮ۪ٹھ آسہِ لایِو چلان۔ برائے کرم تَمے پٮ۪ٹھ وٕچھِو تُہۍ یہِ، یہِ کٔرِو بیٚیہِ شِیر سٲری زٕ۔ تہٕ آیت روٗپ بیٹا، السلام علیکم۔ وعلیکم السلام۔ السلام علیکم سر۔ وعلیکم السلام ورحمۃ اللہ۔ بیٹا ٹھیک ہو؟ ہاں، میں ٹھیک ہوں، آپ ٹھیک ہیں؟ ہاں، بس شکر اللہ کا۔ بیٹا، کھانا کھایا؟ سب ٹھیک ہے؟ ہاں، شکر، شکر۔ آپ کے گھر میں سب ٹھیک ہے؟ ہاں، میرے گھر میں سب ٹھیک ہے۔ چلو، ماشاءاللہ۔ بیٹا، کیا سناؤ گے آج؟ نعت۔ مےٚ ؤنِو تُہۍ سٲری، تُہۍ چھِوا، یُس اَسہِ پیج 45-46 ساس فالوور چھا، تُہۍ چھِوا تَمہِ پٮ۪ٹھ وٕچھان کہِ تُہۍ چھِو شاہ آفتاب پٮ۪ٹھ وٕچھان؟ تُہۍ ؤنِو مےٚ سٲری۔ چلٲنی، تَتھ پٮ۪ٹھ نہ چھُنہٕ چلٲنی یہِ۔ تَتھ پٮ۪ٹھ چھُنہ چلان کینٛہہ؟ نہ، نہ، فیس بُک پٮ۪ٹھ نہ چھُنہٕ چلٲنی۔ تیٚلہِ چھِ اَسہِ بیٛاکھ قادری آفتاب، أتھی کٔڑِو، یِم تہِ اَتٮ۪ن چھُو نا، یِم تہِ اَتٮ۪ن لایوَس منٛز وٕچھان چھُو نا، اَسہِ چھُ قادری آفتاب پیج، تَتھ چھُ 21,000 فالوور، سُے کٔرِو فالو، تٔتھۍ پٮ۪ٹھ وٕچھِو۔ قادری آفتاب کٔرِو سٔرٕچ۔ ماشاء اللہ، یوٗٹیوٗب پٮ۪ٹھ، چلو، جزاک اللہ قادری صٲب، پہچ۔ نہ، شاہ آفتاب پٮ۪ٹھ مہ وٕچھِو کینٛہہ، تُہۍ کٔرِو سٔرٕچ أتھی، قادری آفتاب چھُ، یَتھ فیس بُک پیج قادری آفتاب، تَتھ چھُ 21,000 فالوور، تَمے پٮ۪ٹھ کٔرِو تُہۍ۔ تہٕ آیت روٗپ بیٹا سُناو۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نیٖرِو حضرت روضہٕ نٮ۪بر ژیر گوٚو، نیٖرِو حضرت روضہٕ نٮ۪بر ژیر گوٚو۔ جلوٲیِو باد دِگر ژیر گوٚو، جلوٲیِو باد دِگر ژیر گوٚو۔ نیٖرِو حضرت روضہٕ نٮ۪بر ژیر گوٚو۔ کائناتس راس آو بشری لباس، کائناتس راس آو بشری لباس۔ نتہٕ دزِ ییٚتی سراسر ژیر گوٚو، نتہٕ دزِ ییٚتی سراسر ژیر گوٚو۔ نیٖرِو حضرت روضہٕ نٮ۪بر ژیر گوٚو۔ جلوٲیِو باد دِگر ژیر گوٚو۔ ذاتِ پاکس پوٗرنَے بشری لباس، ذاتِ پاکس پوٗرنَے بشری لباس۔ ناو تھوونس خیر البشر ژیر گوٚو، ناو تھوونس خیر البشر ژیر گوٚو۔ نیٖرِو حضرت روضہٕ نٮ۪بر ژیر گوٚو، جلوٲیِو باد دِگر ژیر گوٚو۔ نیٖرِو حضرت روضہٕ نٮ۪بر ژیر گوٚو، جلوٲیِو باد دِگر ژیر گوٚو۔ باقی والسلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کُس چھُم مےٚ ہادی رہنما رہبر مکمل، سُے ییٚمۍ چھُ دیُتمُت سارنٕے دُنیٲوی کھُرن حل۔ کُس چھُم مےٚ ہادی رہنما رہبر مکمل، سُے ییٚمۍ چھُ دیُتمُت سارنٕے دُنیٲوی کھُرن حل۔ سُہ چھُ سون نبی، سُہ چھُ سون نبی، سون نبی، سون نبی، سون۔ سُہ چھُ سون نبی، سون نبی، سون نبی، سون۔ سُہ چھُ سون نبی، سون۔ احمد تہِ سُے، محمد تہِ سُے، ختمِ رسول سُے۔ مخدوم مربی تہِ سُے، پوٚز ہادی کُل سُے۔ احمد تہِ سُے، محمد تہِ سُے، ختمِ رسول سُے۔ مخدوم مربی تہِ سُے، پوٚز ہادی کُل سُے۔ سُہ یَس چھُ روزان، سُہ یَس چھُ روزان اُمتی بس، اُمتی ہٕنٛز کل۔ سُہ چھُ سون نبی، سون نبی، سون نبی، سون۔ سُہ چھُ سون نبی، سون نبی، سون نبی، سون۔ سُہ چھُ سون نبی، سون۔ ییٚمۍ نظامِ زندگی دِژ، ییٚمۍ چھِ أنمٕژ شوٗب۔ ییٚمۍ مکمل دیٖنِ حق کوٚرمُت ہدایت خوٗب۔ ییٚمۍ نظامِ زندگی دِژ، ییٚمۍ چھِ أنمٕژ شوٗب۔ ییٚمۍ مکمل دیٖنِ حق کوٚرمُت ہدایت خوٗب۔ ییٚمۍ چھِ ہیٚچھنٲو، ییٚمۍ چھِ ہیٚچھنٲو مِتہِ رَٹُن طاغوت کھُرن تل۔ سُہ چھُ سون نبی، سون نبی، سون نبی، سون۔ سُہ چھُ سون نبی، سون نبی، سون نبی، سون۔ سُہ چھُ سون نبی، سون۔ پٔکِو۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٔرِو سرمہٕ چشمو نظر یا محمد۔ کٔرِو سرمہٕ چشمو نظر یا محمد، سٮ۪ٹھاہ چھُس عذابس اندر یا محمد، سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ اوٚنُم غفلتن توٚس، غمن منٛز بہٕ گیٖر گوس۔ اوٚنُم غفلتن توٚس، غمن منٛز بہٕ گیٖر گوس۔ ہیٚرِ تہٕ بٕے ؤسِتھ پیوس۔ پتھر یا محمد، ہیٚرِ تہٕ بٕے ؤسِتھ پیوس۔ پتھر یا محمد۔ بہٕ چھُس انتظارس نبی تاجدارس۔ بہٕ چھُس انتظارس نبی تاجدارس۔ باقی والسلام۔ ماشاء اللہ، ماشاء اللہ۔ آیت بیٹا، اور کچھ یاد ہے؟ آواز آ رہی ہے میری؟ چلو، ماشاء اللہ، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت ہر کٲنٛسہِ تہٕ کامیٲبی تہٕ کامرٲنی کٔرِن عطا۔ البتہ أسۍ چھِ گُزٲرِشات چھِ اَسہِ سارنٕے ناظریٖنَن، حالہ چھُ ماہِ رجبُک چاند مُبارک سارنٕے تہٕ الحمدللہ سون رٮ۪تھ ژاو تہٕ اِنکام وۄنۍ ؤری مُبارک کوٚرُن، سُہ کٔرۍزیو نہٕ کینٛہہ۔ بہٕ چھُسو نہ ماہِ رجبُک، یُس چھُ خاص خیال تھٲیزیو۔ آز چھُنہ واریاہ فاسٹسٹ دور، تھاوُکھے کٲنٛسہِ کینٛہہ لٲگِتھ تہٕ پگاہ چھُ مےٚ اَتھ سوالَس پَتہٕ جواب ژھانٛڈُن۔ بہرحال، اللہ تعالیٰ تھٲیِن تۄہہِ تہِ خۄش، مےٚ تہِ تھٲیِن خۄش، وٕچھن والٮ۪ن تہِ تھٲیِن خۄش۔ اللہ رب العزت تہٕ کامیٲبی تہٕ کامرٲنی کٔرِن عطا میون پروردگار سارنٕے۔ تہٕ أسۍ چھِ گُزٲرِش، الحمدللہ، بہٕ کَرٕ ییٚتٮ۪ن اناؤنسمنٹ اَکھ۔ یہِ اناؤنسمنٹ بوٗزِتھ گۄڈٕ کٔرِو شیئر سٲری ویڈیو اَکہِ لَٹہِ۔ برائے کرم، برائے کرم سٲری شیئر کَرن۔ وعلیکم السلام ورحمۃ اللہ۔ بہٕ ہاوٕ ویڈیو اَکھ تۄہہِ برونٛٹھ کَنہِ، سارنٕے ناظریٖنَن۔ تہٕ أسۍ چھِ گُزٲرِش، یوٗت تہٕ تیوٗت کٔرِو ویڈیو شیئر، تاکہِ یَتھ منٛز جُڑن باقٕے تہِ۔ یہِ بوٗزِو گۄڈٕ ویڈیو سٲری۔ عربینہ جان، اللہ تعالیٰ دِیِن یِمن صحت و سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا۔ أمِس چھِ سیکنڈ پوزیشن، سٹیٹ لیولہِ ہُنٛد ناو کَران سیکنڈ پوزیشن۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت، ماشاء اللہ۔ فاطمہ مقبول، فاطمہ مقبول تہٕ بیٚیہِ چھِ رابعہ حبیب، یِمن جلدی تشریف۔ تھٲرڈ پوزیشن چھِ فاطمہ مقبول، ماشاء اللہ۔ یِمن اوس گرِ عمرہس نیرُن، مگر تیٚلہِ تہِ آے یِمن، مطلب یِمن باب صٲبن۔ تہٕ وٕچھِو تۄہہِ یِم ویڈیوز، مگر ویڈیو کٔرِو شیئر۔ زٕ اعلان کَرٕ بہٕ اَمہِ مزیٖد۔ پوسٹر چھُنہٕ مےٚ گژھان برونٛٹھ کُن ایڈ کینٛہہ، البتہ بہٕ کَرٕ کوٗشِش پوسٹر تۄہہِ برونٛٹھ کُن اَننٕچ۔ بہٕ ہاوو تۄہہِ پوسٹر تہٕ تۄہہِ وٕچھوٕ حال حالٕے، یُس مےٚ لۄکُٹ اکھ کلپ تۄہہِ برونٛٹھ کُن کوٚر، شو کٔر۔ البتہ أسۍ چھِ گُزٲرِش سارنٕے ناظریٖنن، یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، ویڈیو کٔرِو یوٗت تہٕ تیوٗت شیئر۔ اکھ لوٚگ اَسہِ کورس اکھ، یُس اَسہِ اسلٲمی بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ پوسٹر آسِوٕ تۄہہِ ساروٕے وٕچھمُت۔ پوسٹر وٕچھِو تۄہہِ ساروٕے۔ اسلٲمی بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ تھوٚمُت۔ تَتھ چھُ ایگزام، فٔسٹ پوزیشن چھُ 1000 رۄپیہِ، سیکنڈ پوزیشن چھُ 700 رۄپیہِ تہٕ تھٲرڈ پوزیشن چھُ 500 رۄپیہِ۔ یہِ چھُ کورٮ۪ن ہٕنٛدِ خٲطرٕ، اَتھ منٛز ہٮ۪کن ماجہِ بیٚنہِ، یِم ماجہِ بیٚنہِ آسن، پننہِ گرٕ واجنہِ، کٲنٛسہِ آسہِ موج، کٲنٛسہِ بیٚنہِ یا کٲنٛسہِ آسہِ پنٕنۍ گرٕ واجِنۍ، تٔمِس چھُ زبٲنی ایگزام، مطلب زبٲنی۔ اکثر چھَنہٕ ماجہِ بیٚنہِ پٔڑیٖن آسان کینٛہہ، یۄس وۄنۍ پٔڑیٖن آسہِ، تٕہٕنٛدِ خٲطرٕ چھُ اَسہِ پیپر تھوٚمُت، ہُمن چھُ اَسہِ الگ ایگزام تھوٚمُت، ہُمن ہٮ۪مو أسۍ زبٲنی ایگزام اور نَمن کرو أسۍ کٲم، نَمن ہٮ۪مو أسۍ پیپر اوبجیکٹ ٹایپ، یِم اَتھ منٛز پٔڑیٖن کورِ آسن، اَمہِ خٲطرٕ تھوٚمُت اَسہِ سارنٕے۔ البتہ اَسہِ چھِ اَتھ منٛز معلمہ پرناوان، اَتھ منٛز چھُنہٕ مرد حضراتن کٲنٛسے اَتھ سۭتۍ ٹچ وغیرہ۔ تہٕ اَسہِ چھُ گُزٲرِش، یِم تہِ سٲنۍ ناظریٖن، مطلب، ییٚتٮ۪ن وٕچھان آسن، برائے کرم، کلاس چھُ شروٗع گژھان، آز سے گوٚو کلاس شروٗع، آز اوس گۄڈٕنیُکُے دۄہ کلاسس۔ تہٕ اوس یِمو اِسلٲمی بیٚنیو، تہٕ اَسہِ چھِ تَتھ منٛز عالِمہ فاضلہ چھِ اَکھ بیٚنہِ تَتھ منٛز، بیٛاکھ چھُ حافظ، بیٛاکھ، بیٚیہِ چھِ زٕ مُبلِغ، جان مُبلِغ، یِمَن اللہ تعالیٰ ہَن واریاہ علمی صلٲحیت چھِ کٔرمٕژ عطا۔ تہٕ وَننُک مُدعا مقصد چھُ مےٚ، اگر کٲنٛسہِ ایڈمِشن نیُن آسہِ، یہِ چھُ 40 دۄہَن پٮ۪ٹھ کورس۔ مطلب، مےٚ ووٚن تۄہہِ اوترٕ تہِ، وٕنکٮ۪ن تہِ وَنہٕ بہٕ یہِ غور و فِکر سان کہِ حضور صلی اللہ علیہ وسلمو فرموو کہِ اکھ خاتوٗن یی قیامت کہِ دۄہ ژورن نفرن جہنمس۔ تہٕ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کٔمِس کٔمِس حض نی یا رسول اللہ صلی اللہ علیہ وسلم؟ مٲلِس، زِٹھِس بٲیِس، پتہٕ گوٚو خاندار، پتہٕ گوٚو زیُٹھ اولاد۔ تہٕ أسۍ چھِ مٔشیٖدن منٛز دیٖن مسلہٕ مسٲیِل ہیٚچھان، مگر ییٚتہِ چھِنہٕ أسۍ، تۄہہِ تَروٕ یِتھ کٔنۍ سمجھ، زنان نفر کوٚت چھُ گژھان؟ اَوٕ موٗجوٗب چھُ، آز چھُ موبایل فون، آز چھُ اَمہِ چیٖز چھُ، وٹس ایپس پٮ۪ٹھ ہیٚکِو تُہۍ لِنک اَسہِ سۭتۍ کٔرِتھ۔ واریاہ بیٚنہِ چھِ تِم، یِم وٕنکٮ۪ن لایوَس منٛز وٕچھان چھِ، تِم تہِ چھِ یَتھ کلاسَس، تَتھ کلاسَس منٛز، سُہ چھُ آف لاین آسان، سُہ چھُنہٕ یہِ۔ دوٚیِم چیٖز گژھِ پگہٕے پٮ۪ٹھ نعت کمپٹِشن سٹارٹ۔ ییٚمِس ہُمہِ خٲطرٕ تہِ آسہِ، مطلب، رجسٹریشن کرُن، تِم تہِ کرن اَسہِ سۭتۍ یہِ رجسٹریشن۔ ییٚمِس نعت خوٲنی خٲطرٕ آسہِ کرُن رجسٹریشن، تِم ہٮ۪کن کٔرِتھ۔ الحمدللہ، تۄہہِ ہووُ مےٚ، بیٚیہِ تہِ کرٕ بہٕ یہِ ویٖڈیو شایع برونٛٹھ کُن کہِ ییٚلہِ اَسہِ اوترٕ کانفرنس ٲس، یہِ ٲس نہٕ میٲنۍ کینٛہہ، یہِ ٲس پبلِکچی، پبلِکٕے اوس اَتھ ہیلپ کران۔ بہٕ کرٕ بیٚیہِ تہِ تُہۍ اروینا جان، اللہ تعالیٰ دِیِن یِمن صحت و سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا۔ أمِس چھِ سیکنڈ پوزیشن، یہِ چھِ سٹیٹ لیولہِ ہُنٛد نعت کمپٹِشن، سیکنڈ پوزیشن أمِس، اللہ تعالیٰ تھٲیِن صحت سلامت، رۄب دِیِن زیادٕ زیادٕ عزت، ماشاء اللہ۔ فاطمہ مقبول، فاطمہ مقبول تہٕ بیٚیہِ چھِ رابعہ حبیب، یِم اَنن جلدی تشریف۔ تھٲرڈ پوزیشن چھِ فاطمہ مقبول، ماشاء اللہ، یِمن اوس گرِ عمرہس نیرُن، مگر تیٚلہِ تہِ آے یِمن، مطلب، یِمن باب صٲبن۔ تہٕ وٕچھوٕ تۄہہِ، مطلب، یۄس اَسہِ پٔتِم کانفرنس ٲس برونٛٹھ کَنہِ، یہِ چھُ تُہُنٛدُے، مطلب، اوس سپورٹ، تہٕ تُہُنٛدُے اوس، مطلب، ہر کٲنٛسہِ ہُنٛد اوس سپورٹ اَتھ منٛز۔ یِتھَے کٔنۍ یِم، مطلب، بیٚنہِ اَتھ منٛز سپورٹ کَرَن، مطلب، چاہے گَرَس اَندَر کانٛہہ تہِ موج بیٚنہِ آسہِ، تِم ہٮ۪کَن اَتھ منٛز کلاس دِتھ۔ یِم چھِ معلِمہٕ یوت اَتھ منٛز، خواتیٖنَن ہٕنٛدِ خٲطرٕ کینٛہہ مسلہٕ مسٲیِل چھِ آسان، یِم نہٕ تِم پنٛنٮ۪ن خاندارَن تہِ ہٮ۪کان ؤنِتھ چھِ وقتَس پٮ۪ٹھ، تہٕ وقتَس پٮ۪ٹھ ہٮ۪کان، باضٲبطہٕ چھِ تَتٮ۪ن معلِمہ، تہٕ تِمَن ہٮ۪کَن تِم اَصٕل پٲٹھۍ ؤنِتھ فلٲنۍ فلٲنۍ مسلہٕ کیٛاہ چھُ۔ تہٕ لہذا أسۍ چھِ گُزٲرِش کَران تَتھ کورسَس منٛز تہِ۔ تہٕ 40 دۄہَن چھُ کورس، 100 رۄپیہِ چھُ رجسٹریشن فیس، یہِ چھُنہٕ کانٛہہ مسلٕے۔ 100 رۄپیہِ کُس مسلہٕ چھُ تھوٚمُت؟ مگر 40 دۄہن بجاے گٔژھتن 50 دۄہن تہِ۔ مگر اَسہِ چھُ ووٚنمُت گۄڈٕنیتھٕے معلِمہن، تِمن معلِمہن مُبارک، تِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن مُبارک، یِمو تِم تَتھ مُقامس اندر وٲژمٕژ چھِ۔ بالکل وٕچھ حظ، بالکل آیہِ اَسہِ ریٖزن، دوٚپُکھ نہ حظ، زبردست کلاس ٲسۍ حظ، زبردست کلاس ٲسۍ۔ دوٚیِم چیٖز، پگہٕے پٮ۪ٹھ گژھِ وۄنۍ نعت کمپٹِشن سٹارٹ۔ ییٚمِس رجسٹریشن آسہِ کرٕنۍ، تہٕ سُہ ہیٚکہِ اَسہِ سۭتۍ کٔرِتھ۔ پانٛژھ جج آسن اَتھ، الحمدللہ۔ بہٕ تھاوٕ گۄڈَے ؤنِتھ، کیٛازِ پگاہ گوٚژھ نہٕ گژھُن کینٛہہ پھیرٕ کہِ اُلٹا پلٹ۔ پانٛژھ جج آسن، ترٛےٚ آسن اَتھ منٛز نفر تہٕ ترٛےٚ آسن عالمہ زٕ، یِم تَتٮ۪ن ججمٮ۪نٛٹ کرن۔ ترٛےٚ نفر تہٕ مگر ییٚلہِ یہِ لایِو چلہِ، پارٹِسِپیٹ یِن، یہِ تھٲورو غور و فِکر تھٲیزیو، سٲری کٔرۍزیو یہِ مسیج، کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ بہٕ کَرٕ ہا، مےٚ اوس، اگر میون یُس اَسہِ چلاوان چھُ یَتھ پیجَس سیٹِنٛگ کَران، اگر سُہ وٕچھان آسہِ، سُہ کَرِ یہِ کمپٹِشَنُک فوٹو تہِ برونٛٹھ کُن مےٚ سینڈ، تہٕ بیٚیہِ کَرِ مےٚ یَتھ منٛز تہِ، یُس اَسہِ نعت کمپٹِشَنُک بینر چھُ تھوٚمُت یا یِمَن اِسلٲمی بیٚنٮ۪ن ہِنٛدِ خٲطرٕ کورس، سُہ تہِ کَرِ یہِ سینڈ، بہٕ کَرٕ ہا ڈِسپٕلیَس پٮ۪ٹھ شو۔ تہٕ لہذا اگر تٔمِس میٲنۍ آواز چھِ واتان، لہذا چھِ مےٚ گُزٲرِش، مطلب سارنٕے یِم تہِ ییٚتٮ۪ن اَسہِ ماجہِ بیٚنہِ آسن، لہذا اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ وَتہِ، مےٚ تہِ تھٲیِن وارٕ وَتہِ، ہر کٲنٛسہِ تھٲیِن۔ اَتھ کورسَس منٛز گٔژھِو جویِن کٔرِو، اَتھ سۭتۍ، اَتھ کورسَس سۭتۍ کٔرِو پَنُن پان جویِن، تِکیٛازِ وٕنکٮ۪ن چھِ علمٕچ ضروٗرت، وٕنکٮ۪ن چھِ سارنٕے علمہِ۔ یہِ چھُ پوسٹر، اِسلٲمی بیٚنٮ۪ن ہِنٛدِ خٲطرٕ یہِ کٔرۍزیو ویٖڈیو شِیر۔ کۄم کۄم مسلہٕ چھِ ضروٗری، ضروٗریاتی مسلہٕ، اَتھ منٛز چھِ اَسہِ عالِمہ تھٲومٕتۍ، تِم ہٮ۪کَن تِمَن اَصٕل پٲٹھۍ مسلہٕ پرٛژھِتھ، وضوَس مُتعلِق، غسلَس مُتعلِق، روزَن مُتعلِق، حجَس مُتعلِق، زکوٰتَس مُتعلِق، نماز کا طریقہ، یِم چیٖز چھِ اَسہِ تھٲومٕتۍ۔ اَمہِ مٔزیٖد یۄس پَتہٕ بیٚنہِ، یۄس کوٗر، مےٚ ووٚن گۄڈَے، بہٕ تھاوٕ اعلان گۄڈَے کٔرِتھ، ییٚمِس ماجہِ، ییٚمِس بیٚنہِ، مطلب، تَگہِ نہٕ کینٛہہ لیکھُن پَرُن، سۄ بوزِ، تٔمِس ہٮ۪مو زبٲنی، أسۍ وٕچھو تٔمِس کوٗتاہ، مطلب، یہِ۔ البتہ اَسہِ چھِ تھٲومٕتۍ 30 مارکس تٔمِس خٲطرٕ یُس دۄہَے کلاس دِیہِ اَتھ منٛز۔ مطلب، اَتھ منٛز چھِ أسۍ 30 مارکس تھٲومٕتۍ، مطلب، حٲضری تھٲومٕژ، حٲضری چھِ برابر گژھان، اٮ۪ٹٮ۪نڈنس چھِ گژھان برابر، تٔمِس خٲطرٕ یُس دۄہَے دۄہَے کلاس دِیہِ۔ اَمہِ مٔزیٖد چھُ اَسہِ، یہِ ویٖڈیو کٔرۍزیو یوٗت تہٕ تیوٗت برائے کرم، اِنسٲنیت کے لحاظ کٔرۍزیو یِم ویٖڈیوز برائے کرم شیئر ساروی کھۄتہٕ زیادٕ۔ تہٕ بیٚیہِ چھُ اَسہِ بیٛاکھ اَکھ اناؤنسمنٹ کَرُن نعت کمپٹِشنُک، تہٕ سُہ یہِ چھُ سون مُدا مقصد۔ تہٕ لہذا اللہ تعالیٰ تھٲیِن تۄہہِ تہِ وارٕ وَتہِ۔ یَتھ کورسَس منٛز گٔژھِو جویِن سٲری، چاہے یوٗٹیوٗبَس پٮ۪ٹھ چھا کانٛہہ، چاہے فیس بُکَس پٮ۪ٹھ چھا کانٛہہ، چاہے کُنہِ تہِ پٮ۪ٹھ چھا وٕچھان سون پروگرام۔ بہٕ کَرٕ بیٛاکھ پوسٹر تہِ شایع تۄہہِ نِش۔ یہِ چھُ نعت کمپٹِشنُک۔ یہِ تہِ گژھِ تۄہہِ برونٛٹھ کَنہِ ییٚکیٛاہ ڈِسپٕلے یَس پٮ۪ٹھ شو۔ لہذا أسۍ چھِ گُزٲرِش سارنٕے ناظریٖنَن، یہِ چھُ نعت کمپٹِشن یُس تۄہہِ اَمہِ برونٛٹھ وٕچھوٕ، ییٚمیُک تۄہہِ مےٚ ویٖڈیو ہٲوٕ، یہِ چھُ ویٖڈیو۔ بہٕ کَرٕ عربینہ جان، اللہ تعالیٰ دِیِن یِمن صحت و سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا۔ أمِس چھِ سیکنڈ پوزیشن سٹیٹ لیولہِ ہُنٛد نعت کمپٹِشن، سیکنڈ پوزیشن أمِس، اللہ تعالیٰ تھٲیِن صحت سلامت، رۄب دِیِن زیادٕ زیادٕ عزت، ماشاء اللہ۔ فاطمہ مقبول، فاطمہ مقبول تہٕ بیٚیہِ چھِ رابعہ حبیب، یِمن جلدی تشریف۔ تھٲرڈ پوزیشن چھِ فاطمہ مقبول، ماشاء اللہ۔ یِمن اوس گرِ عمرہس نیرُن، مگر تیٚلہِ تہِ آے یِمن، مطلب، یِمن باب صٲبن۔ تہٕ بہرحال، تۄہہِ وٕچھوٕ نعت کمپٹِشنُک، یِمن یِمن رجسٹریشن آسہِ پگہٕے پٮ۪ٹھ کَرٕنۍ۔ أسۍ چھِ گُزٲرِش سارنٕے ناظریٖنَن، ویٖڈیوز یوٗت تہٕ تیوٗت کٔرۍزیو ویٖڈیو شیئر ساروی کھۄتہٕ زیادٕ۔ تہٕ بہٕ کَرٕ اناؤنسمنٹ، اَتھ تہِ چھُ اَسہِ 1000 رۄپیہِ تھوٚمُت، 700 رۄپیہِ تھٲمٕتۍ، 500 رۄپیہِ تھٲمٕتۍ۔ تہٕ یہِ چھُنہٕ میانہِ طرفہٕ کینٛہہ، یہِ چھُ قادری آفتاب ٹیٖم جموں کشمیٖر، یعنی کہِ پوٗرٕ جموں کشمیٖرٕکۍ ہر کُنہِ ڈسٹرکٕکۍ چھِ اَتھ منٛز نفر باڈی تھٲومٕژ اَسہِ باضٲبطہٕ۔ الحمدللہ، تِم ہٮ۪کن اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ، یِم اَسہِ یَتھ منٛز یِتھ، تِم ہٮ۪کن، یُس یہِ کورس تہِ چھُ، تِم ہٮ۪کن اَسہِ، مطلب، یِم تہِ بچہِ بچی اَتھ منٛز چاہے کورسہٕ خٲطرٕ یِنا، مطلب، یہِ تھٲیزیو غور و فکر۔ اللہ تعالیٰ کٔرِنو کامیٲبی عطا تۄہہِ تہِ مےٚ تہِ۔ کورسہٕ موٗجوٗب یِنا تہٕ مٲلِس ماجہِ اِجازت۔ یِم تہِ اَسہِ تَتھ منٛز کورِ اٮ۪نٹر کَرِ، گَرٕ واجنہِ، کٲنٛسہِ ہٕنٛز ٲس گَرٕ واجِنۍ، اَڑیو کوٚر فون، نہ حظ سانہِ گَرٕ واجنہِ تہِ تھٲیِو، اَڑیو دوٚپ سانہِ یِم ماجہِ تہِ تھٲیِو۔ اَسہِ ہیوٚت گۄڈٕ، مطلب، اگر کٲنٛسہِ مول چھُ بٔچی، تٔمِس چھُ تُہٕنٛدِ مٲلِس اِجازت۔ اگر کانٛہہ بیٚنہِ نَکھٕ چھِ ؤژھمٕژ، وٲرِو گَرَس منٛز چھُ، اَسہِ دوٚپ تِہِنٛدٮ۪ن خانٛدارَس ؤنِو گۄڈٕنٮ۪تھ۔ یِم چیٖز چھِ خاص خیال، کیٛازِکہِ تَمہِ بغٲر چھِنہٕ أسۍ اٮ۪نٹر کَران کینٛہہ، ییٖتِس کالَس نہٕ یِہِنٛدۍ، مطلب، ذِمہ داران یِن۔ تہٕ ویٖڈیوز کٔرِو شیئر۔ دوٚیِم چیٖز، نعتِ نبی صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ نعتِ نبیٕچ، اناؤنسمنٹ کوٚر مےٚ، پوسٹر تھوٚو مےٚ برونٛٹھ کُن کہِ 1750۔ پَتہٕ وٕچھِو تُہۍ، پَتہٕ سَمے نہٕ تَتٮ۪ن انعامَس وٲلِس، تَتٮ۪ن چھِ باقٕے تہِ یِم پَتہٕ تَتہِ مہمان آسان، تِم چھِ پنٛنہِ طرفہٕ تہِ گِفٹ تِمَن تَتٮ۪ن کَران عطا۔ تہٕ بٔڑ خوشی چھِ۔ بیٚیہِ اوس اَسہِ آز تھٲومٕژ محمد رشیٖد صادق صٲبَس دعوت، تہٕ تِم ٲسۍ بِزی، خبر کیٛاہ دٔلیٖل، وجہ کیٛاہ گوٚو۔ یِم نعت چھِ لیکھان، تِم وَنہٕ ہن نعت کیٛاہ گوٚو، بَچَن کۭژاہ دِیِو تربیت نعتٕچ، تہٕ پَیی چھَنہٕ کیٛاہ وجہ گوٚو۔ پَگاہ کَرو أسۍ گۄڈٕنیُک، تہٕ پانٛژھ جج کٔرۍ أسۍ مُقرر۔ گۄڈٕنیُک جج آسَن یِم ترٛےٚ نفر آسَن جج، تہٕ بیٚیہِ آسَن زٕ عالمہ، تِم لایوَس منٛزٕے کَرَن ججمٮ۪نٛٹ۔ پانٛژھ نفر تھٲے اَسہِ جج، تِکیٛازِ اَسہِ دوٚپ کٲنٛسہِ بَچَس، کٲنٛسہِ بٔچی، چاہے بایِز ٲسِن، گٔرلٕز ٲسِن، یِمَن سۭتۍ گٔژھ نہٕ نااِنصٲفی گژھٕنۍ کینٛہہ، ججمٮ۪نٛٹ گٔژھ آسٕنۍ بہتر، تَوَے تھٲے أسۍ پانٛژھ۔ پانٛژھ کَرَن ججمٮ۪نٛٹ اِنشاء اللہ الرحمن۔ اللہ تعالیٰ تھٲیوٕ تۄہہِ تہِ وارٕ وَتہِ، اَسہِ تہِ تھایہِ وارٕ وَتہِ اِنشاء اللہ الرحمن۔ تہٕ ییٚمہِ دۄہ پَتہٕ اِنشاء اللہ ایوارڈٕز اینڈ ایوارڈ آسَن، تَمہِ دۄہ آسہِ آف لاینَس منٛز، تَمہِ دۄہ آسَن علماء آسَن، سکالر آسَن، مہمان آسَن، اِنشاء اللہ الرحمن، عالمہ آسَن، اِنشاء اللہ بہتریٖن گژھِ۔ البتہ اگر چھِ أسۍ گُزٲرِش، کٲنٛسہِ کینٛہہ وَنُن آسہِ، تِم ہٮ۪کَن ؤنِتھ۔ تہٕ أسۍ چھِ گُزٲرِش، پگہٕے پٮ۪ٹھ گژھِ رجسٹریشن، تاکہِ 15 تٲریٖخَس تام کَرو أسۍ رجسٹریشن۔ تہٕ کورٮ۪ن ہٕنٛدِس تہِ تہٕ لڑکہٕ، یہِ نہ اَتھ، یُس اَسہِ کمپِٹِشن چھُ، اِسلٲمی کورس چلان یِمن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، تَتھ تہِ، بیٚیہِ یَتھ، مطلب، نعت کمپِٹِشنَس تہِ۔ بیٚیہِ چھُسو بہٕ تۄہہِ گُزٲرِش کران، تۄہہِ چھُوا پنٛنٮ۪ن یِم خانٛدرٕ وٲلۍ اِنسان آسان، تۄہہِ چھُوا پنٛنٮ۪ن گرٕ واجنٮ۪ن زانٛہہ پرٛژھمُت، وضوٗ کِتھ کٲٹھۍ چھُ کرُن، وضوٗوَس منٛز کٔژ فرض چھِ، کٔژ سۄنت چھِ؟ اَدٕ أسۍ چھِ پرٛاران پھلٲنۍ نۄشہِ کٔمۍ اوٚن ژۄچہِ ووٚڑ وٲرِو پٮ۪ٹھ، یہِ مالنہِ پٮ۪ٹھ اَصٕل، تٔمۍ کۭژاہ ژۄچہِ بٲگرایہِ ہمساین، اَسہِ چھُ أتھۍ پٮ۪ٹھ فِکر تھٲومٕژ۔ نہ چھِ اَسہِ پَے سانٮ۪ن یِمن ماجٮ۪ن بیٚنٮ۪ن سۄنت چھا پَے، فرض چھا پَے، واجبات چھا پَے، اَوَے تُل اَسہِ یہِ قدم۔ فرٛی آف کاسٹ چھُ، رۄپیہِ 100 چھُ اَتھ فیٖس، کورس چھُ، تَمہِ کھۄتہٕ چھُ اَسہِ پگاہ تَمہِ کھۄتہٕ زیادٕ دیُن واپس ٹیٖمَس۔ مےٚ نہٕ کینٛہہ، میٲنِس ٹیٖمَس چھُ دیُن تَمہِ کھۄتہٕ زیادٕ واپس اَمہِ خٲطرٕ۔ مگر یہِ چھُ دیٖنَس پٮ۪ٹھ چھُ پان فِدا کوٚرمُت تہِ اَسہِ، کَرو تہِ اِنشاء اللہ الرحمن۔ البتہ تُہۍ روٗزِو جُڑِتھ، ہر دۄہ وٕچھزیو وۄنۍ پگہٕے پٮ۪ٹھ نعت کمپِٹِشن، ترٛیٚیہِ ترٛیٚیہِ نعت خوان اَنہوکھ، زیادٕ آسُکھ نہٕ اَنان کینٛہہ۔ البتہ أسۍ چھِ گُزٲرِش کران، پگہٕے پٮ۪ٹھ رجسٹریشن کٔرۍزیو، چاہے کٲنٛسہِ گرِ پنٕنۍ، اَمہِ کورسہٕ خٲطرٕ۔ بہٕ کرٕ بیٚیہِ تہِ اکھ اناؤنسمنٹ، اَمہِ پتہٕ کرو أسۍ نعت خوان، نعت خوٲنی۔ مگر ویٖڈیو کٔرِو شِیر، اَکہِ لٹہِ کٔرِو ویٖڈیو شِیر سٲری۔ شِیر چھُنہٕ تُہۍ کران کانٛہہ، مےٚ چھِ ییٚتھی تران سمجھ شِیر کُس کُس چھُ کران۔ مگر اگر تُہۍ سٲری شِیر کٔرِو، اَمہِ سۭتۍ چھُ فٲیدٕ واریاہ آسان۔ یہِ چھُ اِسلٲمی بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ کورس، نوٚم نوٚم ٹاپِک یِن پرناونہٕ یَتھ منٛز۔ یۄس بیٚنہِ پٔڑِیَن آسہِ، تٔمِس یی ایٚگزام، تٔمِس ہٮ۪مو ایٚگزام۔ أسۍ چھِ گۄڈَے لیکھان رجسٹریشنہِ وِزِ کَتھ کلاسَس چھِ پَران۔ یۄس وۄنۍ بیٚنہِ پٔڑِیَن چھَنہٕ آسان کینٛہہ، وۄتھان چھُس نہٕ کینٛہہ، تٔمِس چھِ أسۍ زبٲنی اَتہِ میڈم جی وَنان، پَتہٕ کَرو تٔمِس زبٲنی ایٚگزام اِنشاء اللہ الرحمن۔ ماجٮ۪ن بیٚنٮ۪ن یِمو نہٕ پوٚرمُت آسہِ کینٛہہ، لیکھان نہٕ، یِم وۄنۍ پٔڑِیِن آسَن، الحمدللہ وٕنکٮ۪ن چھِ کورِ زیادٕ پٔڑِیِن، تِمَن تھاوو پیپر اوبجیکٹ ٹایپ۔ پَتہٕ یۄس تَتھ منٛز فٔسٹ پُزیشن، چاہے زبٲنی منٛز فٔسٹ پُزیشن نِیا کانٛہہ، چاہے یَتھ منٛز کانٛہہ فٔسٹ پُزیشن نِیا پیپرَس منٛز، 1000 رۄپیہِ تَتہِ ہُمِس تہِ ییٚمِس تہِ، 700 سیکنڈ پُزیشن تٔمِس تہِ ییٚمِس تہِ، 500 تٔمِس تہِ ییٚمِس۔ یہِ چھُ ٹیٖم آف قادری طرفہٕ، جموں کشمیر کہِ طرفہٕ اناؤنسمنٹ تھوٚمُت اَسہِ کٔرِتھ۔ البتہ 15 دۄہن چلوٕ یَتھ تہِ رجسٹریشن، ہۄتھ تہِ چلوٕ رجسٹریشن، الحمدللہ۔ ؤلِو أنِو، مطلب، یہِ، تَتھ منٛز چھُ مولوی یوت، یہِ چھُنہٕ آن لاین کینٛہہ، یہِ چھُ آف لاین، یعنی کہِ وٹس اپ کالہِ پٮ۪ٹھ آسہِ یہِ کلاس چلان، تَتھ منٛز چھِ نفر 30، 40، 50 ریکارڈنگ منٛز گژھان جمع سٲری، یا زوٗم ایپ پٮ۪ٹھ ہیٚکہِ چٔلِتھ۔ اَمہِ مزید چھِ أسۍ گُزٲرِش کران، چھُ اَسہِ بیٛاکھ کمپِٹِشن، نعت کمپِٹِشن، یُس تۄہہِ وٕچھِو پتھ کُن، اَتھ منٛز تہِ یِم شموٗلیت نِن، 100 رۄپیہِ چھِ اَتھ رجسٹریشن فیٖس، 1000 رۄپیہِ، 700 رۄپیہِ تہٕ 500 رۄپیہِ۔ أسۍ چھِ گُزٲرِش کران معتبانہ سارنٕے ناظریٖنن، وٕچھن والٮ۪ن سان، ویٖڈیوز کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یِم تہِ یَتھ منٛز یِوان وٲلۍ آسن، یہِ میسیج گٔژھ گرٕ پتہٕ گرٕ واتٕنۍ، یہِ گٔژھ، مطلب، ہر کوٗنس منٛز واتٕنۍ۔ الحمدللہ، تہٕ رۄب تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ پٔتمہِ لٹہِ کوٚر اَسہِ 50 بچو، 25 بچہِ ٲسۍ اَسہِ رجسٹریشن، 25 یِتھ کٔنۍ۔ اَسہِ دوٚپ، نہ، یِیِن، یہِ چھُ نعتِ نبی صلی اللہ علیہ وسلم۔ مگر انعام دیُت اَسہِ کَمن بچن، یِمو رجسٹریشن کٔرمٕژ ٲس پٔتمہِ لٹہِ 50 بچو تِموٕے منٛز چُنۍ اَسہِ۔ ہُم نہٕ کینٛہہ، یِمو نہٕ رجسٹریشن ٲسٕے نہ۔ البتہ انعام دیُت اَسہِ پتہٕ 55، 45، 46 سرٹِفِکیٹ پیٚیہِ اَسہِ دِنۍ تَمہِ ساتہٕ۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ انشاء اللہ سارنٕے آسہِ، یِم لڑکہٕ اتٮ۪ن پارٹِسِپیٹ کرن، تِمن آسہِ الحمدللہ دستار بندی یِتھ کٔنۍ اَسہِ کٔر پٔتمہِ لٹہِ۔ یِم کورِ اتھ منٛز پارٹِسِپیٹ کرن، تِمن آسہِ رِدا پوشی۔ بنٲیِو پنُن مستقبل، وٕنکٮ۪ن چھُ وقت چھُ، اللہ تعالیٰ تھٲینو سلامت۔ چلو، اَسہِ سۭتۍ چھِ تنزیلہ اعجاز، یہِ پرِ بیٛاکھ نعت شریف، اَمہِ پتہٕ ہٮ۪مہٕ بہٕ رۄخصت۔ تہٕ یِم ٲسۍ سلام سوزان، وعلیکم السلام۔ یِم بیگ خالق صٲب چھِ پٔتمہِ لٹہِ، پٔتمیو ترٛیٚیو ؤریو پٮ۪ٹھ اَسہِ سۭتۍ سون کمپِٹِشن وٕچھان۔ تہٕ کُس کتہِ پٮ۪ٹھ چھُ وٕنکٮ۪ن وٕچھان، یوٗٹیوٗب پٮ۪ٹھ چھا وٕچھان، یِتھ کٲٹھۍ چھا وٕچھان، تہٕ تَلہٕ کَنۍ لیکھتو، پگہٕے پٮ۪ٹھ گژھِ کمپِٹِشن سٹارٹ۔ بیٚیہِ خالق صٲبَس تہِ گُزٲرِش، یِم تہِ آسَن منٛزٕ اَسہِ جویِن گژھان۔ ڈاروی صٲب چھِ لیکھان مُبارک، مُبارک چھُ، یہِ چینلہِ چھُ وُنہِ 1000 رۄپیہِ بقایا، یِہُد أکِس۔ اَسہِ دوٚپُس تانٮ۪تھ چلاوو، ییٚلہِ سَمہِ أسۍ ترٛاوہوے پَتہٕ ژےٚ پونٛسہٕ، نَتہٕ اگر نہٕ سَمے تیٚلہِ بخچی زِ۔ لہذا 1000، زیادٕ چھُنہٕ کینٛہہ۔ بہٕ کیٛازِ وَنہٕ اَپُز، 1000 رۄپیہِ چھُ۔ تہٕ لہذا اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، پَنٕنۍ بَچہِ کٔرِوُکھ یا پننہِ گَرٕ واجنہِ یِمَن کورسَن منٛز ایڈ، اَسہِ سۭتۍ کٔرِو رٲبطہٕ۔ عالِما چھِ، أسۍ چھِ مولوی مٔشیٖدَن منٛز، کُنہِ جایہِ موبایلَس پٮ۪ٹھ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھَنہٕ پَے کینٛہہ یا چھُکھ نہٕ سَمجھی تَران۔ کٲشِر پٲٹھۍ ہٮ۪کَن یِم ؤنِتھ کورِ پننہِ، تِم چھِ یِمَن کورٮ۪ن بَجا یا بیٚنہِ بَجا آسہِ کانٛہہ، کَرٮ۪کھ فون، دَپٮ۪کھ، "اَسہِ ؤنِو حظ یَتھ سوالَس مسلہٕ، یَتھ سوالَس جواب۔" اس لیے چھِ گُزٲرِش، ویٖڈیوز کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ واریاہ اللہ تعالیٰ تھٲینو سلامت، رۄب دِیِن زیادٕ زیادٕ عزت۔ ماشاء اللہ، شبیٖر صٲب چھِ یاری پور کُلگامہِ پٮ۪ٹھ، میٖر ماجد صٲب، پہنو یاری پور کُلگام۔ چلو ماشاء اللہ، کُس کَتہِ پٮ۪ٹھ چھُ لیکھِو، اَپڈیٹ دِیِو، اَپڈیٹ دِیِو۔ رتنی پورہ پیٖر زادہ گُلزار صٲب، سٲری، سٲری، سٲری لیکھن۔ سجاد صٲب چھِ ترٛال، جلدی جلدی پَہمَن۔ میٖر تفضل، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ زبیر خان سر جی نہیں، سٲری لیکھن کُس کَتہِ پٮ۪ٹھ چھُ۔ شُپین پٮ۪ٹھ زاہد ڈار صٲب۔ چلو اللہ تعالیٰ تھٲیِن سلامت۔ تہٕ 1000 رۄپیہِ چھِ وُنہِ بقایا۔ مےٚ ووٚن یَوَے، بہٕ دِمہٕ نہٕ کٲنٛسہِ اٮ۪کاوُنٛٹ نمبر کینٛہہ، نہ کَرَس فون، ہے یَتھ ترٛاو حظ کینٛہہ، چھُ مےٚ یَوَے قسم کھیوٚمُت۔ البتہ اگر تُہۍ یَژھان چھُو، اگر 31 نفر چھِ، اگر سٲری 50 50، 100 100 رۄپیہِ یَتھ نمبرَس ترٛاوَن، یَتھ چھُ سٹیڈیوَس پٮ۪وان اَسہِ فی رٮ۪تہٕ رۄپیَس 2400 رۄپیہِ فیٖس بَرٕنۍ، سُہ تہِ چھُ پٮ۪وان جُگاڑ کَرُن۔ منظوٗر پڈرٕ صٲب، دُعا کٔرِو۔ وعلیکم السلام ورحمۃ اللہ۔ بس، اناؤنسمنٹ چھِ یِہوٚے کہِ یِمن تہِ کورس آسہِ کرُن تہٕ تِہنٛدِ خٲطرٕ چھُ یہِ ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، تَتہِ چھِ مولِما، یہِ چھُ آف لاینس منٛز گژھان کلاس، تہٕ اَسہِ سۭتۍ کٔرِو رٲبطہٕ، یِم ہیٚچھنٲوِکھ نٮ۪ماز وغیرہ۔ بیٚیہِ چھُ نعت کمپٹِشن تہِ اَسہِ تُلمُت، تہٕ أسۍ چھِ گُزٲرِش کران سارنٕے، اُمید آسن سٲری خۄش تہٕ خۄشحال تہِ آسن انشاء اللہ الرحمن۔ ساحل صٲب، ساحل ایوب چھُ امام صٲب شُپین، چلو جزاک اللہ۔ جناب میں خاک بڈگام، چلو ماشاء اللہ۔ بسمہ، گاندربل سے، چلو ماشاء اللہ، جزاک اللہ۔ رحمو پلوامہ سے، چلو جزاک اللہ۔ اللہ تعالیٰ تھٲینو سلامت، رۄب دِنو زیادٕ زیادٕ عزت۔ عاشق رسول، السلام علیکم فرام اننت ناگ۔ وعلیکم السلام ورحمۃ اللہ۔ سٲری اپڈیٹ کُس کتہِ پٮ۪ٹھ چھُ جلدی۔ چلو ماشاء اللہ، جزاک اللہ۔ کٔمۍ تانۍ عزیٖزن ترٛٲے 300 رۄپیہِ، ماشاء اللہ۔ وۄنۍ چھِ 700 رۄپیہِ، یہِ کُس مسلہٕ چھُ؟ 300 رۄپیہِ ترٛٲے، اللہ تعالیٰ تھٲینَس قبوٗل، رۄب دِیٖنَس زیادٕ زیادٕ عزت۔ تہٕ پگہٕے پٮ۪ٹھ تاکہِ ڈۄڈَس رٮ۪تَس تانۍ گژھِ نہٕ کانٛہہ اعلان، مطلب اعلان کیٛاہ، مطلب پیمٮ۪نٛٹ کانٛہہ چیٖز، ییٚلہِ ڈۄڈِ رٮ۪تۍ بعد چھُ یَتھ فیٖس مۄکلان، تہٕ تَمہِ ساتہٕ ہٮ۪کو أسۍ برونٛٹھ کُن یِتھ۔ تہٕ أسۍ چھِ گُزٲرِش، ماشاء اللہ، چاڈوٗرا پٮ۪ٹھ، چلو جزاک اللہ، جزاک اللہ۔ آ، اللہ تعالیٰ تھٲینو سلامت، رۄب دِیِن زیادٕ زیادٕ عزت۔ تہٕ ییٚمۍ یِم 300 رۄپیہِ یَتھ ترٛٲے کمپٹِشنَس، اللہ تعالیٰ تھٲینَس قبوٗل۔ ڈار شاکر صٲب کپوارہ پٮ۪ٹھ، ماشاء اللہ، جزاک اللہ۔ تہٕ پننہِ کورِ، پننہِ گرٕ واجنہِ، پننہِ ماجہِ دیٖنَس کُن نِنہِ، یہِ چھُ وٕنکٮ۪ن، ییٚلہِ موج دیٖنَس منٛز آسہِ، سۄ دِیہِ نہٕ زانٛہہ بَتہٕ پننِس نیٚچوِس، ییٖتِس کالَس نہٕ سُہ نٮ۪ماز پَرِ۔ باقٕے باقٕے چیٖز، اَتھ چھِ اَسہِ انعامات وغیرہ سورُے تھوٚومُت۔ نعت کمپٹِشن گژھِ پگہٕے پٮ۪ٹھ سٹارٹ، تَتھ چھِ اَسہِ رجسٹریشن۔ چلو ماشاء اللہ جان صٲب، ماشاء اللہ، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت یِمن تہِ۔ بس وۄنۍ چھِ 700 رۄپیہِ ضروٗرت۔ چھا کانٛہہ عزیٖز؟ 700 رۄپیہِ چھِ بس، 700 چھِ ضروٗرت۔ 300 رۄپیہِ آے۔ تہٕ بہٕ وَنہٕ گُزٲرِش اعجاز صٲبنہِ، بٔچی پَرِ نعت شریٖف۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نازنینا دل قرارا، دل کوٚرُتھ دیوان میون، دل کوٚرُتھ دیوان میون۔ چشم لوسم پرٛٲرۍ پرٛٲری، بوز وۄنۍ افسان میون، بوز وۄنۍ افسان میون۔ نازنینا دل قرارا، دل کوٚرُتھ دیوان میون، دل کوٚرُتھ دیوان میون۔ قد بالا کم فاضل، چشمِ ما زاگن لگئی، چشمِ ما زاگن لگئی۔ قد بالا کم فاضل، چشمِ ما زاگن لگئی، چشمِ ما زاگن لگئی۔ زال زلفٕکۍ لوگتھن کیٛاہ، ٹوٹھ زوٗ مستان میون، ٹوٹھ زوٗ مستان میون۔ نازنینا دل قرارا، دل کوٚرُتھ دیوان میون، دل کوٚرُتھ دیوان میون۔ شمس روئے یاد کر کر، پھر مےٚ قرآنس ورق، پھر مےٚ قرآنس ورق۔ شمس روئے یاد کر کر، پھر مےٚ قرآنس ورق، پھر مےٚ قرآنس ورق۔ منٛز الف لام مست نیمس، گوٚو فہم دیوان میون، گوٚو فہم دیوان میون۔ منٛز الف لام مست میمس، گوٚو فہم دیوان میون، گوٚو فہم دیوان میون۔ چشم لوسم پرٛٲرۍ پرٛٲری، بوز وۄنۍ افسان میون، بوز وۄنۍ افسان میون۔ باقی والسلام۔ جزاک۔ چلو ماشاء اللہ، تہٕ اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ تہٕ بہٕ کَرٕ گُزٲرِش سارنٕے ناظریٖنَن کہِ مےٚ ترٛٲیزیو نہٕ وۄنۍ پونٛسہٕ کٕہٕنۍ، کٕہٕنۍ ترٛٲیزیو نہٕ پونٛسہٕ کینٛہہ، تِکیٛازِ پونٛسہٕ آے برابر، ساروٕے ترٛٲے پونٛسہٕ۔ اَتہِ تہِ چھُ قادری آفتاب ٹیٖمَس، یِمو ترٛیٚیو ؤریو پٮ۪ٹھ سٲنۍ محفِل چھِ وٕچھمٕژ آسان، تِمنٕے چھِ دَگ وۄتھان۔ مان ژٕ، نفرو کوٚر مےٚ فون تہٕ یَوٕ پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ کانفرنس گٔے، دوٚپُکھ، أسۍ حظ ٲسۍ 3 ؤری، مطلب، وٕچھان 3 ؤرین، 3 ؤرین چھِنہٕ اَسہِ نہ کومنٹ کٔرمٕژ، نہ کینٛہہ کوٚرمُت۔ أسۍ حظ ٲسۍ وٕچھان، ژٕ کیٛاہ کَرَکھ۔ تہٕ بہرحال، وٕنکٮ۪ن چھِ لیکھان میسیجن اندر، اگر خوٗن تہِ پیٚیہِ دیُن، خوٗن تہِ دِمو، عیال تہِ پیٚیہِ اَتھ پٮ۪ٹھ قۄربان کَرُن، أسۍ ہسا کَرو عیال تہِ قۄربان۔ البتہ ڈار رویٖز صٲب ٲسۍ اوترٕ کانفرنسہِ وِزِ، تِمو کٔر کٲم، تِمو ووٚن تَمہِ ساتہٕ، دوٚپُکھ، رویٖز صٲبَن دوٚپُن، یہِ، بہٕ نہ حظ کانفرنسہِ خٲطرٕ چھُنہٕ مےٚ ایویلیبل ٲسِکھ نہٕ شاید تَمہِ ساتہٕ پونٛسہٕ کینٛہہ، البتہ ییٚمہِ ساتہٕ سٹیڈیوَس پونٛسہٕ مۄکلَن، بہٕ حظ دِمہٕ، مےٚ حظ چھُ وعدٕ کوٚرمُت، تہٕ تٔمۍ ترٛٲے 500 رۄپیہِ۔ تہٕ برابر مےٚ ترٛٲیزیو نہٕ وۄنۍ پونٛسہٕ کٕہٕنۍ، بہٕ چھُسو تَتھ معٲفی منٛگان سارنٕے۔ مےٚ آے پَنٕنۍ پونٛسہٕ چَنلہِ برابر، اللہ تعالیٰ تھٲیِن تۄہہِ تہِ وارٕ وَتہِ۔ یِم ٲسۍ رۄپیَس 2400 جمع کَرٕنۍ، یِم گٔے۔ بیٚیہِ چھُسو بہٕ گُزٲرِش کَران، ویٖڈیو کٔرِو شِیر۔ یہِ حٲج صٲب چھُ 30 دسمبر پٮ۪ٹھ کعبس منٛز تَتہِ مِسِنٛگ۔ برائے کرم، اگر تُہۍ اِنسٲنیت کہِ لحاظہٕ یہِ ویٖڈیو کٔرِو شِیر، تاکہِ باقٕے تہِ یَتھ منٛز جُڑہن۔ تہٕ أسۍ چھِ گُزٲرِش سارنٕے، یہِ کٔرِو شِیر۔ کعبٕکۍ چھِنہ اَسہِ آسان واریاہ نفر وٕچھان، تُہۍ تہِ کٔرِو شِیر۔ تُہٕنٛدِ ذٔریعہٕ زَن وٕچھ کٲنٛسہِ سعودی ہٕکۍ، کٔشیٖرِ ہِنٛدۍ تہِ یہِ کارڈ نمبر بیترِ باضٲبطہٕ سورُے چھُ أمِس دِتھ۔ یہِ چھُ 30مہِ پٮ۪ٹھ اوسمُت، 30 دسمبر پٮ۪ٹھ شاید غٲلباً، یہِ چھُ غٲب اوسمُت۔ تہٕ لہذا أسۍ چھِ گُزٲرِش کران سارنٕے، اگر نہٕ میانہِ موٗجوٗب کٔرِو یہِ شِیر، مگر ییٚتٮ۪ن کٔرۍزیو یہِ شِیر ضروٗر۔ سٲری، سٲری کٔرۍزیو شِیر، سٲری، سٲری کٔرۍزیو شِیر، سٲری، سٲری، سٲری کٔرۍزیو یہِ شِیر برائے کرم۔ یہِ کٔرِو شِیر سٲری زِ یہِ فوٹو ہٮ۪تھ کٔرِو شِیر۔ یہِ چھُ بِچار اَتہِ، یہِ چھُ بُزرگ، یہِ چھُ روومُت۔ مہربٲنی کٔرِتھ، أسۍ چھِ گُزٲرِش کران، خاص خیال اگر اَتہِ اَسہِ سعودیہ منٛز آسہِ کٲنٛسہِ کانٛہہ کعبس منٛز اَتہِ کانٛہہ نفر، ییٚمۍ سُنٛد وننس اتا پتا، مہربٲنی کٔرِتھ یہِ کٔرِو شِیر ساروی کھۄتہٕ زیادٕ۔ مہربٲنی کٔرِتھ چھُسو ونان، بہٕ چھُسو تۄہہِ ونان، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ کٔرِو شِیر۔ تہٕ لہذا اللہ تعالیٰ تھٲیِن سلامت۔ طیبہ اعجاز، یہِ ترٛایہِ گوٚبُر میوٗٹ یَلہٕ تہٕ یہِ پَرِ نعت شریٖف۔ طیبہ، اچھا، تابیٖنہ اعجاز۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اے سبز گنبد والے، منظور دعا کرنا، جب وقت نظر آئے، دیدار عطا کرنا۔ اے سبز گنبد والے، منظور دعا کرنا، جب وقت نظر آئے، دیدار عطا کرنا۔ مجرم ہوں جہاں بھر کا، محشر میں بھرم رکھنا، رسوائے زمانہ ہوں، دامن مےٚ چھُ پالینا۔ مجرم ہوں جہاں بھر کا، محشر میں بھرم رکھنا، رسوائے زمانہ ہوں، دامن مےٚ چھُ پالینا۔ مقبول یہ عرض میری للہ ذرا کرنا۔ جب وقت نزاں آئے کرنا۔ اے منظور دعا کرنا۔ گھبراؤں گی جب تا امداد۔ قادری صٲب، أہٕنٛز آواز چھَنہٕ یِوان کِہیٖنۍ۔ چلو وَلہٕ، یہِ کَرہون لیفٹے واپس تہٕ اَسہِ سۭتۍ چھِ ریاض احمدٕنۍ بٔچی۔ آ جانا رسول اللہ، امداد میری کرنے، آ جانا میرے آقا، مقبول یہ عرض میری، للہ ذرا کرنا۔ جب وقت نزاں آئے، دیدار عطا کرنا۔ باقی والسلام۔ چلو ماشاء اللہ، یِم ٲسۍ تابیٖنہ اعجاز ٲسۍ یِم، یِم چھِ شاید گاندربل پٮ۪ٹھ۔ اللہ تعالیٰ تھٲیِن یِمن سلامت تہٕ رۄب دِیٖنکھ زیادٕ زیادٕ عزت، مٲلِس ماجہِ تہِ تھٲینکھ سلامت ہر کٲنٛسہِ۔ تہٕ چلو، اَسہِ سۭتۍ جُڑے بیٛاکھ بٔچی ریاض صٲبٕنۍ، تہٕ أسۍ چھِ گُزٲرِش، ویٖڈیو کٔرِو، ہاں؟ أمِس چھِ نیٹ ؤرٕک کم اَتہِ۔ البتہ چھِ گُزٲرِش کران سارنٕے ناظریٖنن، ویٖڈیوز یوٗت تہٕ تیوٗت کٔرِو شِیر، یوٗت تہٕ تیوٗت کٔرِو شِیر۔ اعجاز۔ یہِ نوگام سرینگر، گاندربل نہٕ کینٛہہ۔ اچھا، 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 نوگام سرینگر۔ چلو، ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ چلو، گوٚبُر میون، شُکریہ، شُکریہ۔ تہٕ أسۍ چھِ گُزٲرِش کران، شِیر کٔرِو سٲری۔ تہٕ ییٚمِس بُزرگہٕ سُنٛد فوٹو کرو أسۍ بیٚیہِ تہِ شو، یہِ کٔرِو شِیر سٲری۔ یہِ چھُ سعودی عربیَس منٛز 30 دسمبر پٮ۪ٹھ مِسِنٛگ، تہٕ لہذا اللہ تعالیٰ تھٲیِن سلامت سارنٕے، تہٕ وارٕ وارٕ تھٲیہِ خۄش تہٕ خۄشحال تھٲیہِ سارنٕے۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ کامیٲبی، مےٚ تہِ کَرِ کامیٲبی، وٕچھن والٮ۪ن تہِ کَرِ کامیٲبی۔ تہٕ زینب ریاض، گوٚبُر میون، پَر سا نعتِ شریٖف اکھ۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نہ آسہِ آرام ییٚمِس بٮ۪مارس، نہ آسہِ آرام ییٚمِس بٮ۪مارس، سُہ روزِ یارس وۄنۍ انتظارس، سُہ روزِ یارس وۄنۍ انتظارس۔ تھاو کٲمِل، یقیٖنہِ محکم ژٕ تھاو کٲمِل، یقیٖنہِ محکم دوا سُندا دین دی بٮ۪مارس، دوا سُندا دین دی بٮ۪مارس۔ مریض نادان مہ روز غمگیٖن، مریض نادان مہ روز غمگیٖن۔ چھُ قدمہِ نازان ہران شفا، سُہ مُسکرٲوِتھ نظر ژےٚ ترٛٲوِتھ، سُہ مُسکرٲوِتھ نظر ژےٚ ترٛٲوِتھ، یی ہیاوُن ژےٚ نو بہارس، یی ہیاوُن ژےٚ نو بہارس۔ نہ آسہِ آرام ییٚمِس بٮ۪مارس، سُہ روزِ یارس وۄنۍ اِنتظارس۔ سُہ شانِ عالم، سُہ جانِ رحمت، سُہ شانِ عالم، سُہ جانِ رحمت، چھُ بے کسن بس دِلس تِہنٛز ستھ، چھُ بے کسن بس دِلس تِہنٛز ستھ۔ کران محروم سُہ دُشمنن تام، کران محروم سُہ دُشمنن تام، سُہ کتہِ ترٛاوِ ژےٚ داغدارس، سُہ کتہِ ترٛاوِ ژےٚ داغدارس۔ نہ آسہِ آرام ییٚمِس بٮ۪مارس، سُہ روزِ یارس وۄنۍ اِنتظارس۔ گٔمٕژ ہا زِندٕ سۄ قبر مےٚ چھَم نا، گٔمٕژ ہا زِندٕ سۄ قبر مےٚ چھَم نا، صبر مےٚ ما چھُم خبر ژےٚ چھے نا، صبر مےٚ ما چھُم خبر ژےٚ چھے نا۔ غمو تہٕ دادیو ژٔٹِتھ بہٕ ترٛٲوٕس، غمو تہٕ دادیو ژٔٹِتھ بہٕ ترٛٲوُس، زِندَے بہٕ ژامُت چھُسَے مزارس، زِندَے بہٕ ژامُت چھُسَے مزارس۔ نہ آسہِ آرام ییٚمِس بٮ۪مارس، سُہ روزِ یارس وۄنۍ اِنتظارس۔ شُکریہ۔ ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ تہٕ ٹایم تہِ ووت، پگہٕے پٮ۪ٹھ گژھِ نعت کمپٹِشن سٹارٹ۔ تہٕ بیٚیہِ چھُس بہٕ گُزٲرِش کران، زٕ اعلان کرٕ بہٕ ییٚتٮ۪ن سارنٕے ناظریٖنن۔ تہٕ اکھ چھُ اسلٲمی بیٚنٮ۪ن، ماجٮ۪ن بیٚنٮ۪ن ہُنٛد کورس، تھوڑا کرٕ بہٕ وضاحت، ویڈیو کٔرِو شیئر۔ اکھ یِم کورس، یۄس بیٚنہِ، یۄس موج اتھ منٛز پارٹِسپیٹ نِیہِ، تہٕ اتھ منٛز چھِ عالمہٕے یوت، اتھ منٛز چھِ مُبلغٕے یوت۔ تہٕ اَسہِ چھِ گُزٲرِش کہِ یہِ چھُ آف لاینس منٛز، نہ کہِ آن لاینس منٛز چھُنہٕ یہِ کینٛہہ۔ لہذا أسۍ چھِ گُزٲرِش کران سارنٕے ناظریٖنن، وضوٗک بیان چھُ، یہِ تۄہہِ پَے چھُو سارنٕے، اگر کٲنٛسہِ پَنٕنۍ خانٛدارِنۍ، پَنٕنۍ موج، کٲنٛسہِ بیٚنہِ، کوٗر یَتھ منٛز آسہِ، البتہ ییٚمِس نہٕ پَرُن آسہِ تَگان، وۄتھُن آسٮ۪س نہٕ تَگان کینٛہہ، تٔمِس چھِ أسۍ کَران کٲم، تَتھ منٛز چھِ عالمہ زبٲنی کَرو تٔمِس یاد، وایوا آسہِ تٔمِس لاسٹَس پٮ۪ٹھ، پَتہٕ تَرٮ۪س 1000 رۄپیہِ، دوٚیمِس پُزِشَن 700 تہٕ ترٛیٚیمِس 500۔ وۄنۍ یِم پران لیکھان کٔرِتھ رجسٹریشنہِ وِزِ چھِ أسۍ کران سارنٕے پرٛژھ گٲر، کتہِ چھُ روزان، مٲلِس کیٛاہ ناو، پوٚرمُت کٔژمہِ تام، تہٕ تِمن آسہِ پیپر اوبجیکٹ ٹایپ۔ مگر اگر اتھ منٛز 100 منٛز مارکس آسن، 30 مارکس آسن تٔمِس، اتھ منٛز یُس دۄہے دۄہے کلاس دی۔ تہٕ عالمہ بیٚیہِ چھُ آسان واریاہ سِر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، پَیی چھَنہٕ تِمن نٮ۪مازن ہٕنٛز، روزن ہٕنٛز، زکاتٕچ، روزٕ۔ ییٚلہِ نہٕ وضوٗوٕے توٚگ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہٕ تِم کیٛاہ ہاوَن پنٛنٮ۪ن اولادن۔ تہٕ اَوَے موٗجوٗب چھُ اَسہِ آف لاینَس منٛز یہِ پروگرام تھوٚمُت۔ یہِ چھُ کلاس چلان وٹساپس پٮ۪ٹھ، زوٗم ایپ پٮ۪ٹھ۔ اس لیے اگر تۄہہِ کٲنٛسہِ پنٕنۍ گرِ کانٛہہ تہِ یتھ منٛز شموٗلیت آسہِ کرناوُن تہٕ تِم ہٮ۪کن اصل پٲٹھۍ شموٗلیت کٔرِتھ۔ اکھ نمبر اکھ گوٚو یہِ، یہِ کٔرۍزیو شِیر سٲری مہربٲنی کٔرِتھ۔ نمبر زٕ گوٚو یہِ، نعت کمپٹِشن چھُ پگہہِ پٮ۪ٹھ رجسٹریشن۔ اتھ تہِ چھُ فٔسٹ پوزیشن 1000، سیکنڈ پوزیشن 700، تھٲڈ پوزیشن 500 رۄپیہِ۔ اتھ تھٲے أسۍ پانٛژھ جج، پانٛژھ جج تھٲے اَسہِ واریاہَن مُختٔلِف ڈِسٹرکَن ہٕنٛدۍ، تہٕ پانٛژھ جج تھٲے اَسہِ اَمہِ خٲطرٕ، کٔرۍ أسۍ مُقرر پانٛژَن ججَن پٮ۪ٹھ۔ لہذا أسۍ چھِ گُزٲرِش سارنٕے، ویٖڈیوز کٔرِو یوٗت تیوٗت شِیر، تاکہِ یَتھ منٛز پگہٕے پٮ۪ٹھ رٔٹۍزیو رجسٹریشن۔ یُس تہِ یَتھ منٛز بٔچی بَچہِ اٮ۪نٹر گژھِ، تِمن أسۍ گۄڈٕ کرو رجسٹریشن، تہٕ انشاء اللہ الرحمن فاینل تہِ کرو أسۍ ییٚتھۍ پٮ۪ٹھ راوُنٛڈ۔ لہذا اللہ تعالیٰ تھٲیِن تۄہہِ تہِ وارٕ وَتہِ، مےٚ تہِ تھٲیِن وارٕ وَتہِ، ہر کٲنٛسہِ تھٲیِن وارٕ وَتہِ، خۄش تہٕ خۄشحال تھٲیِن تۄہہِ تہِ، مےٚ تہِ، ہر کٲنٛسہِ۔ اللہ رب العزت کٔرِنو تۄہہِ تہِ کامیٲبی عطا۔ تہٕ یِم زٕ پوسٹر کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ تہٕ اَمہِ مٔزیٖد اگر بیٚیہِ تہِ کٲنٛسہِ کینٛہہ پرٛژھُن آسہِ، تِم ہٮ۪کن اَسہِ ڈایریکٹ کال کٔرِتھ۔ تہٕ بیٚیہِ چھِ امیٖن اعجاز۔ اگر یِمن میٲنۍ آواز چھِ واتان، یِم ترٛاوَن میوٗٹ یَلہٕ۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم۔ یِمن چھَنہٕ سٲنۍ آواز یِوان کینٛہہ، بہٕ کَرٕ وۄنۍ کال، یہِ کَرٕ بہٕ ڈِسکنیکٹ۔ البتہ مُستقبِل کوٗشِش کٔرِو، اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ وَتہِ، مےٚ تہِ۔ پگہٕے پٮ۪ٹھ رجسٹریشن گژھِ انشاء اللہ الرحمن۔ السلام علیکم۔ تہٕ سارنٕے خٲطرٕ کرو دُعا۔ رئیس صٲب اوس دَپان دُعا کرنہٕ خٲطرٕ۔ بِلال صٲب چھُ سلام سوزان بڈگامہِ پٮ۪ٹھ۔ وعلیکم السلام قادری آفتاب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ تھٲیِن سلامت تہٕ رۄب تھٲیِن سارنٕے وارٕ وَتہِ خۄش تہٕ خۄشحال۔ یِمن پگہٕے پٮ۪ٹھ یَتھ پٮ۪ٹھ رجسٹریشن یِن آسہِ، تِم کرن اَسہِ فون، تِمن دِمو سیٖریل نمبر، ڈیٹ دِمو، کَتھ ڈیٹس پٮ۪ٹھ آسہِ تِمن نعتٕچ وٲرۍ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ کامیٲبی، مےٚ تہِ کٔرِن کامیٲبی، ہر کٲنٛسہِ کٔرِن کامیٲبی عطا میون پروردگار عالمیٖن خۄدا۔ لہذا أسۍ چھِ گُزٲرِش، أسۍ تہٕ یِم تہِ یَتھ منٛز جُڑِتھ آسَن، سٲری ناظریٖن آسَن جُڑِتھ، تہٕ اَسہِ چھُ اَمہِ خٲطرٕ وٹساپ نمبر چھُ اَسہِ باضٲبطہٕ تھوٚمُت دِتھ۔ اَصٕل پٲٹھۍ، اللہ تعالیٰ تھٲینو تۄہہِ تہِ خۄش، مےٚ تہِ تھٲیِن خۄش۔ اللہ تعالیٰ تھٲینو سلامت۔ جہانگیٖر صٲب، رۄب تھٲینو زیادٕ زیادٕ عزت۔ شبیٖر آفشل، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تہٕ ؤنۍ تو کُس کَتہِ پٮ۪ٹھ چھُ؟ ڈِجٹل فہیٖم صٲب، السلام علیکم، میں پہلگام سے ہوں۔ چلو، جزاک اللہ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ وارٕ وَتہِ، مےٚ تھٲیِن وارٕ وَتہِ خۄش تہٕ خۄشحال۔ انشاء اللہ الرحمن، یِتھَے کٔنۍ آسہِ نعت کمپٹِشنُک فاینل، کویز پروگرامُک فاینل، یِتھ کٔنۍ ییٚتٮ۪ن اَسہِ چھُ ویٖڈیو اکھ، بہٕ کَرٕ یہِ شایع۔ ارمینا جان، اللہ تعالیٰ دِیِن یِمن صحت و سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا۔ أمِس چھِ سیکنڈ پوزیشن، یہِ چھُ سٹیٹ لیولہِ ہُنٛد نعت کمپٹِشن، سیکنڈ پوزیشن أمِس۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت۔ ماشاء اللہ۔ فاطمہ مقبول، فاطمہ مقبول تہٕ بیٚیہِ چھِ رابعہ حبیب، یِم اَنَن جلدی تشریٖف۔ تھٲڈ پوزیشن چھِ فاطمہ مقبول، ماشاء اللہ۔ یِمن اوس گرِ عمرہس نیرُن، مگر تیٚلہِ تہِ آے یِمن، مطلب یِمن باب صٲبن۔ تہٕ تۄہہِ وٕچھوٕ کِتھ کٔنۍ اوس اَسہِ، یِتھ کٔنۍ اِنشاء اللہ الرحمن بہتریٖن اِنتظام چھُ تھاوان جموں کشمیٖرُک عوام۔ یہِ چھُس نہٕ بٕے یوت، میانہِ گرِ چھُنہٕ نیران کینٛہہ، یہِ چھُ سارنٕے خٲطرٕ نیران۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت، رۄب دِیِن زیادٕ زیادٕ عزت۔ میں نوگام سے ہوں۔ چلو جزاک اللہ۔ کُس کتہِ پٮ۪ٹھ؟ البتہ پنٕنۍ یِم تہِ گرِکۍ آسن، کانٛہہ تہِ آسہِ، کلاس دیٖوُکھ۔ مےٚ ووٚن گۄڈَے وضوَس مُتعلِق، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھَنہٕ پَیی، وضوٕچ نٮ۪مازِ ہٕنٛز چھَنہٕ پَیی، لہذا گۄڈٕنیُک کوسچن، اللہ تعالیٰ تھٲوِن سلامت، یِہنٛدٮ۪ن والدینن تہِ سارنٕے تھٲوِن سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی عطا۔ ماشاء اللہ۔ تہٕ شیخ عمران صٲبُن چھُ پننہِ طرفہٕ تہِ 1000، بیٛاکھ 1000 گفٹ، اللہ تعالیٰ تھٲوِن سارنٕے سلامت۔ تہٕ چھِ اَسہِ یِوان، یِم ٲسۍ تۄہہِ پٮ۪ٹھ مےٚ خدمت سۭتۍ، کہِ یِم چھِ ہیٚرِ تَوان، یِمو سوٗنٛچ نہٕ کہِ بہٕ چھَس ہیٚرِ تہٕ بہٕ کَرٕ وۄنۍ پانہٕ بیٚہمہٕ بہٕ پَتھر تہٕ یِمو کٔر خدمت واریاہ۔ أسۍ چھِ أمِس گُزٲرِش کران، أمۍ بیٚنہِ أنۍ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ أنۍ یَتھ قادری آفتاب ٹیٖمَس اَندَر۔ المینا جان، اللہ تعالیٰ دِیِن یِمن صحت و سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا۔ أمِس چھِ سیکنڈ پُزیشن، یہِ چھِ سٹیٹ لیولہِ ہُنٛد ناو پٮ۪ٹھ پُزیشن، سیکنڈ پُزیشن أمِس، اللہ تعالیٰ تھٲیِن سارنٕے سلامت، رۄب دِیِن زیادٕ زیادٕ عزت، ماشاء اللہ۔ فاطمہ مقبول، فاطمہ مقبول تہٕ بیٚیہِ چھِ رابعہ حبیب، یِم اَنن جلدی تشریف۔ تھٲرڈ پُزیشن چھِ فاطمہ مقبول، ماشاء اللہ۔ یِمن اوس گرِ عمرہس نیرُن، مگر تیٚلہِ تہِ آے یِمن، مطلب یِمن باب صٲبن۔ وٕچھوا تۄہہِ ساروٕے، مطلب، واریاہ اوس فیس بُکس پٮ۪ٹھ اَمہِ دۄہ یہِ لُکو وٕچھ یہِ پروگرام، 1 ملینز، 2 ملینز ٲسۍ گٔمٕتۍ یِم پروگرامن وِوز۔ مطلب، یِم اَسہِ لٔڑکہٕ چھِ، تِمن چھِ مرد حضرات دستار بندی کران، یِم اَسہِ کورِ آسہٕ، تِمن کوٚر کوریو عالمہو دستار بندی، نہ کہِ کانٛہہ فرد۔ یہِ ما چھُ اَپُز، تۄہہِ ہووُ مےٚ لایِو برونٛٹھ کَنہِ، رِیَل لایِو ہووُ مےٚ تۄہہِ برونٛٹھ کَنہِ۔ اس لیے چھُس بہٕ گُزٲرِش سارنٕے ناظریٖنن، یُس اَسہِ کمپِٹِشن چھُ تھوٚمُت، کورس چھُ تھوٚمُت ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، تَتھ منٛز تہِ کرنٲیُکھ جویِن۔ یِم اَسہِ لٔڑکن ہٕنٛدِ خٲطرٕ چھُ نعت کمپِٹِشن چھُ چلان، اَتھ منٛز تہِ کٔرِو جویِن برائے کرم۔ تہٕ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ چلو دِیِو اجازت، ویڈیوز کٔرۍزیو شیئر سٲری انشاءاللہ۔ لاسٹس پٮ۪ٹھ اکھ اپڈیٹ، اکھ اپڈیٹ دِیِو۔ میانہِ کِنۍ چھُ بِلا، تلکہٕ لیکھِو کُس کتہِ پٮ۪ٹھ چھُ، بس یُتُے یوت چھُ مےٚ بوزُن کُس کتہِ پٮ۪ٹھ چھُ۔ یہِ چھَنہٕ کانٛہہ تحریٖک چھَنہٕ کینٛہہ، تنظیٖم چھَنہٕ کینٛہہ، یہِ چھُ والنٹریلی ؤتھمٕتۍ سٲری۔ اللہ تعالیٰ تھٲیِن سلامت۔ اللہ تعالیٰ کٔرِن سارنٕے کامیٲبی عطا۔ بیٚیہِ کٔرۍزیو ویڈیو یوٗت تہٕ تیوٗت کٔرۍزیو ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ اللہ تعالیٰ کٔرِن ہر کٲنٛسہِ مالہٕ جانہٕ رٲچھ رفاقت۔ شاباش، اپڈیٹ دِیِو کُس کتہِ پٮ۪ٹھ چھُ۔ جلدی، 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 جلدی۔ تہٕ بیٚیہِ کٔرۍزیو پنٕنۍ بچہِ نیٖزیوکھ، درسگاہٕکۍ بچہِ آسن انشاءاللہ الرحمن، یا کانٛہہ آسہِ، پارٹسِپیٹ نِیِو انشاءاللہ الرحمن۔ اللہ رب العزت تھٲیِن تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت، ہر أکِس عزیٖزس تھٲیِن سلامت۔ میون پروردگار دستگیٖری کٔرِن سارنٕے، تۄہہِ تہِ، مےٚ تہِ، وٕچھن والٮ۪ن تہِ انشاءاللہ الرحمن۔ شاکر حسین سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ شاکر صٲب کتہِ چھُ روزان؟ شبیر صٲب، ماشاء اللہ، یاری پورہ، پارنو، یاری پورہ کُلگام۔ چلو، جزاک اللہ، جزاک اللہ۔ گُلزار صٲب، رتنی پورہ، ماشاء اللہ۔ سٲری، سٲری دِیِو اپڈیٹ۔ انشاءاللہ، یِتھ کٔنۍ تۄہہِ کانفرنس وٕچھوٕ، مطلب، لڑکن کِتھ کٔنۍ چھِ أسۍ دستربندی کران، ماشاء اللہ، میں شاکر۔ تہٕ کورٮ۪ن کِتھ کٔنۍ چھُ عالمہ دستربندی کران، یا رِدا پوشی کران۔ تہٕ انشاءاللہ، تُہۍ وٕچھِو بہار ہی آز چھُ چِلَے کلان چلان، اللہ تعالیٰ ہَس کُن شُکُر۔ تہٕ البتہ یُتھُے مارٕچ یِنہٕ وول آسہِ، بٔڑ بار کانفرنس آسہِ اونتی پورہَس منٛز، ییٚتٮ۪ن یہِ کانفرنس یَوٕ یِمو بَچو پُزِشن آسہِ نِمٕژ، یِمو کوریو یہِ آسہِ نِمٕژ پُزِشن، چاہے ہُتھ کورسَس منٛز آ، چاہے یَتھ کمپِٹِشنَس منٛز آ۔ تہٕ انشاءاللہ ڈار اویس صٲب، اللہ تعالیٰ تھٲیِن سلامت، رۄب دِیٖنکھ زیادٕ زیادٕ عزت، کامیٲبی کٔرنکھ عطا میون پروردگار، ہر وقتہٕ گرس بارس تھٲینکھ رٲچھ رفاقت۔ M Israr, village from Kupwara. چلو ماشاء اللہ، محمد اشرف صٲب، اللہ تعالیٰ تھٲینو سلامت، رۄب دِیٖنو زیادٕ زیادٕ عزت، کامیٲبی کٔرِن عطا۔ مےٚ چھُ کمپِٹِشن پانہٕ ویٖڈیو گژھان خۄش بار بار وٕچھنُک۔ بہٕ کَرٕ یہِ بیٚیہِ اَکہِ لَٹہِ شایع، مگر شِیر کٔرۍزیو، بیٚیہِ لیکھزیو ماشاء اللہ، بیٚیہِ لیکھزیو کُس کَتہِ پٮ۪ٹھ چھُ۔ اَکہِ لَٹہِ کَرٕ بہٕ یہِ شایع، تُہۍ وٕچھِو، تُہۍ تہِ وٕچھِو، کۭژاہ خوشی چھِ گژھان اَمہِ ساتہٕ۔ گۄڈٕنیُک کوسچن، اللہ تعالیٰ تھٲوِن أمِس سلامت، یِہنٛدٮ۪ن والدینن تہِ سارنٕے تھٲوِن سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی عطا۔ ماشاء اللہ۔ تہٕ شیخ عمران صٲب چھُ أمِس پننہِ طرفہٕ تہِ 1000، بیٛاکھ 1000 گفٹ۔ اللہ تعالیٰ تھٲوِن یِمن سارنٕے سلامت۔ تہٕ چھِ اَسہِ یِوان، یِم ٲسۍ وَتہِ پٮ۪ٹھ نیران خدمت سۭتۍ، کہِ یِم چھِ ہیٚرِ تَوان، یِمو سوٗنٛچ نہٕ کہِ بہٕ چھَس ہیٚرِ تہٕ بہٕ کَرٕ وۄنۍ پانہٕ بیٚہمہٕ بہٕ پَتھر تہٕ یِمو کٔر خدمت واریاہ۔ أسۍ چھِ أمِس گُزٲرِش کران، أمۍ بیٚنہِ أنۍ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ أنۍ یَتھ قادری آفتاب ٹیٖمَس اَندَر۔ البینا جان، اللہ تعالیٰ دِیِن یِمن صحت و سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا۔ أمِس چھِ سیکنڈ پوزیشن، یُس سٹیٹ لیولہِ ہُنٛد ناو پٮ۪ٹھ پوزیشن، سیکنڈ پوزیشن أمِس، اللہ تعالیٰ تھٲوِن سارنٕے سلامت، رۄب دِیِن زیادٕ زیادٕ عزت، ماشاء اللہ۔ فاطمہ مقبول، فاطمہ مقبول تہٕ بیٚیہِ چھِ رابعہ حبیب، یِم اَنن جلدی تشریف۔ تھٲرڈ پوزیشن چھِ فاطمہ مقبول، ماشاء اللہ۔ یِمن اوس گرِ عمرہس نیرُن، مگر تیٚلہِ تہِ آے یِمن، مطلب یِمن باب صٲبن۔ وٕچھوا تۄہہِ، مطلب، سٲرٕے، مطلب، کانفرنس ہٲو مےٚ نِچوڑ، تہٕ یِمو اوس اَڑیو فیس بُکَس اَسہِ مُتعلِق لیوٚکھمُت، اوسُکھ ضرب ترٛوومُت کہِ یِمو ہسا اوس یَتھ طریٖقَس اَندَر۔ بہرحال، what ever کیٛاہ چھُ، تہٕ مےٚ چھُ رۄبَس نِش موٚزوٗرۍ، مےٚ چھُنہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھُس نہٕ بہٕ کران کینٛہہ، بہٕ چھُس پنٛنِس حبیٖب سٕنٛدِ خٲطرٕ محبت کران۔ کورٮ۪ن کِتھ کٔنۍ کٔر عالمہو رِدا پوشی، تہٕ أمِس لٔڑکَس یُس فٔسٹ پوزیشن آو، تٔمِس کِتھ کٔنۍ کٔر عالمو دستار بندی۔ بہرحال، رۄب تھٲوِنو تۄہہِ تہِ خۄش، مےٚ تہِ تھٲوِن خۄش۔ صایمہ نثار، وعلیکم السلام ورحمۃ اللہ۔ تہٕ بہٕ وَنہٕ یِہوٚے، کمپٹِشن گژھِ پگہٕے پٮ۪ٹھ سٹارٹ، رجسٹریشن کٔرۍزیو۔ بیٚیہِ یِم ماجہِ بیٚنہِ گرِ آسن، تِہنٛدِ خٲطرٕ کورس چلان، تِہنٛدِ خٲطرٕ کٔرِو رجسٹریشن۔ اَسہِ چھُ تَتھ منٛز عالمہٕے، سُہ چھُ آف لاین، نہ کہِ یِتھ کٔنۍ چھُنہٕ لایِو سُہ کینٛہہ۔ نعت کمپٹِشن چھُ لایِو، کورس چھُ اَسہِ تھوٚمُت یہِ۔ لہذا اللہ تعالیٰ تھٲوِنو تۄہہِ تہِ وارٕ وَتہِ، مےٚ تہِ تھٲیِن وارٕ وَتہِ، سُہ چھُ تھوٚمُت اَسہِ آف لاین۔ تہٕ چلو بِہِو رۄبَس حوالہٕ تہٕ دُعا کٔرۍزیو۔ جاوید صٲب تھٲیِنو سلامت میون پروردگار، یاور صٲبَس تہِ تھٲیِن میون پروردگار سلامت۔ بِہِو رۄبَس حوالہٕ، السلام علیکم ورحمۃ اللہ۔